یژھان پننِس فٲصلہٕ کرنس مُتعلق تہٕ اجازت نہ دِنس مُتعلق بیٚین لوٗکن فٲصلہٕ نہ کرنُک تُہنٛدِ باپتھ۔ تُہنٛدِ باپتھ۔ تُہۍ کۭتیاہ فٲصلہٕ چھِو کران؟ پانے چھِو کران؟ میون مانُن چھُ، یوٚدوَے أسۍ ہیٚچھو نہٕ زِ أسۍ چھِ خۄدایَس نِش بوٗزِتھ ہٮ۪کان تہٕ پنُن فٲصلہٕ کرو نہٕ أسۍ پانے، تیٚلہِ بدلاوو أسۍ پنُن تقدیٖر سۭتی خراب طریٖقہٕ۔ ہٮ۪کو أسۍ پٔزۍ پٲٹھۍ سۄ ترتیٖب رُکٲوِتھ، یۄس خۄدایَن سانہِ باپتھ چھِ سوٗنٛچمٕژ؟ پٔزۍ پٲٹھۍ چھِ خۄدایَن سۄ سانہِ باپتھ سوٗنٛچمٕژ۔ یوٚدوَے أسۍ لوٗکَن خۄش کرن وٲلۍ بنو، خۄدایَس خۄش کرن وٲلۍ نہٕ۔ یہِ چھُنہٕ زِ أسۍ چھِنہٕ لوٗکَن خۄش کرُن یژھان۔ بایبلَس منٛز چھُ اکھ وعدٕ، ییٚمہِ مُطٲبِق اَسہِ بیٚیہِ لوٗکَن خۄش کرنہٕ باپتھ پَزِ زِندٕ روزُن۔ مگر اَمیُک مطلب چھُنہٕ یہِ زِ أسۍ کرو بقایا لوٗکھ یُتھ خۄش زِ خۄداے سُنٛد حُکُم مانو نہٕ تہٕ سُہ کرُن کرو شروٗع، یہِ بقایا لوٗکھ چھِ یژھان أسۍ گژھو کرٕنۍ۔ یا أسۍ منٛگٕنۍ۔ اَسہِ نِش وۄمید چھِ لوٗکن واریاہ لٹہِ اَسہِ پٮ۪ٹھ واریاہ دباو تراوان، خاص کٔرِتھ ییٚلہِ أسۍ واریاہن الگ الگ طریٖقہٕ کٮ۪ن لوٗکن سۭتۍ جُڑِتھ آسو۔ دراصل چھَس بہٕ پننہِ ماجہِ تہٕ ماسہِ ہٕنٛز دیکھ بھال کران۔ تِم دۄنوَے چھِ بُزرگ تہٕ بٮ۪مار۔ بہٕ چھَس نہٕ پننِس گرس منٛز تِہنٛز دیکھ بھال کران، مگر تَمیُک انتظام چھُم کرُن پٮ۪وان۔ تہٕ تِمن چھِ مےٚ نِش وۄمید تہِ۔ تہٕ یہِ چھُنہٕ مُمکِن بہٕ ہٮ۪کہٕ پوٗرٕ کٔرِتھ تِہنٛز سارے وۄمید تہٕ روزٕ خۄش۔ خۄداے چھُ یژھان تُہۍ کٔرِو لوٗکن ہٕنٛز مدد، سُہ یژھان چھُ بس اَسہِ پَزِ لوٗکن ہٕنٛز مدد کرٕنۍ۔ پاک روحٕچ وننَس مُطٲبِق کرو أسۍ مدد۔ بہٕ چھَس اکھ مٲج، مےٚ چھِ ژور شُرۍ۔ بہٕ چھَس اکھ خاندارِنۍ، مےٚ چھِ 10 ذُرۍ۔ مےٚ چھِ لوٗکن نِش کینٛہہ وۄمید۔ أسۍ چھِ میٖٹِنٛگن منٛز گژھان تہٕ حٲران چھِ گژھان زِ کۭتیاہ لوٗکھ چھِ مےٚ اَتھی کرناوُن یژھان، کۭتیاہ لوٗکھ چھِ یہِ کرناوُن یژھان تہٕ کۭتیاہ چھِ کینٛہہ بیٚیہِ کینٛہہ کرناوُن یژھان۔ زوٚن دِیِو۔ مےٚ ہیٚچھ اکھ کتھ تہٕ میانہِ خیال چھُ اَسہِ تام تھوٚد وۄتھُن، مگر لوٗکھ چھِ پٔزۍ پٲٹھۍ چھِنہٕ تِم نکار بوزُن پسنٛد کران۔ یوٚدوَے تِم کینٛہہ یژھان چھِ تہٕ تِم چھِ پوٗرٕ یقیٖن سپدان زِ خۄداے چھُ یژھان زِ تِمن میلہِ سُہ۔ خۄدایَن ووٚن مےٚ زِ مےٚ پَزِ یہِ کَرُن۔ خۄدایَن ووٚن مےٚ زِ ژےٚ پَزی یُن سانٮ۪ن میٖٹِنٛگَن منٛز، تہٕ خۄدایَن ووٚن مےٚ ژےٚ پَزی مےٚ سۭتۍ بَتہٕ کھیوٚن۔ تہٕ بہٕ چھَسو تۄہہِ پوٚز وَنان، بہٕ چھَس بَڑٕ تھکان ییٚلہِ لُکھ یہِ چھِ استعمال کران، خۄدایَن ووٚن مےٚ لفظ، یِتھ پٲٹھۍ زَن چھِ سۄ جادوٗیی گٔر، یۄس کٲنٛسہِ پٮ۪ٹھ یوٗتاہ دباو ترٛاوِ زِ تُہۍ چھِو کینٛہہ کالہٕ پَتہٕ سَمجھان، دراصل چھُ سُہ روحٲنی استعمال کَرُن آسان۔ بہٕ چھَس یژھان زِ تُہۍ وٕچھِو پولسن کیٛاہ ووٚنمُت چھُ۔ مےٚ چھُ یہِ بَڑٕ اَصٕل باسان، وۄنۍ چھُس بہٕ بَڑٕ اِنسانَن مَناوُن کِنہٕ خۄدایَس۔ بہٕ چھَس یژھان زِ تُہۍ سوٗنٛچِو اَتھ مُتعلق۔ وۄنۍ چھُس بہٕ اِنسانَس مَناوان یا خۄدایَس؟ یا کیٛاہ بہٕ چھُس اِنسانَس خۄش کَرُن یژھان؟ یوٚدوَے بہٕ وٕنیُک تام اِنسانَس یوتُے خۄش کَران روزٕ، بہٕ آسہٕ نہٕ مسیح سُنٛد غلام۔ پولُس اوس دراصل وَنان زِ یوٚدوَے بہٕ لُکَن خۄش کَران روزٕ، یتھ حدس تام زِ ییٚتٮ۪تھ بہٕ خۄداے ہٮ۪کہٕ ہن نہٕ خۄش کٔرِتھ، تیٚلہِ آسہٕ ہا نہٕ بہٕ اکھ پریرِت خۄداے یسوع مسیح سُنٛد۔ مےٚ چھُ سوٗنٛچِتھ کھوژُن یِوان، پٔزۍ پٲٹھۍ چھُم کھوژُن یِوان لوٗکن باپتھ یہِ سوٗنٛچِتھ زِ کۭتیاہ لوٗکھ چھِ اتھ کران پنُن تقدیٖر۔ تہٕ زانٛہہ چھِنہٕ مطمئن آسان، کیٛازِکہِ یوٚدوَے تُہۍ سُہ چھِو نہٕ کران، یہِ خۄداے چھُ تۄہہِ نِش یژھان، تیٚلہِ باسہِ تۄہہِ ہمیشہِ کُنہِ چیٖزٕچ کٔمی۔ ییٚلہِ خۄدایَن بہٕ خدمت باپتھ بُلونَس، مےٚ پٮ۪ٹھ آو ساروی کھۄتہٕ بوٚڑ شیطٲنی وار کرنہٕ تِمو لوٗکو دٔسۍ، یِم مسیحی ٲسۍ، یِم مسیحی ٲسۍ پٔزۍ پٲٹھۍ۔ ہر لٹہِ چھَس بہٕ لوٗکن خۄش کرنہٕ باپتھ ہیٚچھناوان۔ بہٕ چھَس ماضیَس منٛز گٔژھِتھ تَتھ مُتعلق سونٛچان، مےٚ چھُ یاد پٮ۪وان، تَمہِ وقتہٕ ٲس میانہِ زِندگی منٛز اَمہِ باپتھ سٮ۪ٹھاہ دُلمُل۔ کیٛاہ بہٕ ٲسا پننہِ دِلُک بوزان وجن، چاہے بہٕ پننِس دِلس منٛز یہِ محسوٗس ٲسٕس کران، سُہ اوس پاگل پن۔ منسٹری منٛز گژھا، زنان چھا یہِ کران؟ شاید اکھ زٕ چھِ آسان، مگر میانہِ زانکٲری منٛز ٲس نہٕ کانٛہہ۔ بایبل ہیٚچھناوان چھُ، مےٚ چھُنہٕ تہِ کرُن تگان۔ مگر خۄدایَن چھُ میانہِ زندگی سٮ۪ٹھاہ سٮ۪نٛڈرٕ سان اَتھٕ لوگمُت۔ مےٚ منٛز ٲس سخ یژھان لوٗکن وعدٕ ہیٚچھناونُک۔ بہٕ یِتھ پٲٹھۍ گۄڈٕ ٲسٕس زانان زِ بہٕ آسہٕ لوٗکن ہیٚچھناوُن یژھان زِ کِتھٕ ہٮ۪کو سُہ پرٛٲوِتھ، یہِ تِمن دِوناونہٕ باپتھ عیسیٰ موٗد۔ ییٚلہِ مےٚ زون کِتھ کٔنۍ اوس مذہبن مےٚ ژوٗرِ نیوٗمُت خۄدایَس سۭتۍ نزدیٖکی رِشتہٕ، تہٕ بہٕ ٲسٕس گٔنٛڈِتھ ریٖتن تہٕ قونوٗنن سۭتۍ، تہٕ بہٕ ٲسٕس سارے ریٖتہٕ پوٗرٕ کرنٕچ کوٗشِش کران، تہٕ بہٕ ٲسٕس تیٖژٕے قصوٗروار، یوٗتاہ بیٚیہِ کانٛہہ اوس تَمہِ باپتھ۔ اَسہِ پَزِ پنٛنِس دِلَس کُن زیادٕ ظۄن دیُن۔ اَسہِ پَزِ اَتھ کُن زیادٕ ظۄن دیُن زِ یہِ چھا اَصلَس منٛز میٛانہِ باپتھ کٲم کران؟ کیٛاہ بہٕ چھَسا سُہ پرٛاوان یہِ بایبل مُطٲبِق مےٚ میلہِ تَمہِ چیٖزٕ نِش، یَتھ منٛز بہٕ شٲمِل چھَس پوٗرٕ پٲٹھۍ؟ 1970س منٛز کوٚر مےٚ خۄدایَس برٛونٛہہ کنہِ پٔزۍ پٲٹھۍ وَدُن شروٗع۔ تِمو لوگ میٛانہِ زِندگی پَنُن اَتھٕ۔ تہٕ تَمہِ پتہٕ کینٛہہ وق میٖج مےٚ رٕژ شیٚچھ پرٛچار کرنٕچ۔ سٔنۍ یژھا ہیٚژٕن مےٚ سپدٕنۍ۔ وۄنۍ وَنو بہٕ وٮ۪ستار سان۔ مےٚ راورٲے پنٕنۍ واریاہ دوست۔ میٲنۍ گرِکۍ زیادٕ تر لُکھ گٔے مےٚ خلاف۔ مےٚ آو وننہٕ بہٕ ترٛاوٕ پنُن چرچ۔ میون ناو گوٚو سٮ۪ٹھاہ خراب۔ مےٚ باسیو زن چھَس بہٕ زٔمیٖنَس پٮ۪ٹھ جہنم وٕچھان۔ مےٚ اوس نہٕ فِکری تران۔ بہٕ ٲسٕس صرف تی کران، یہِ مےٚ محسوٗس اوس سپدان، خۄدا اوس مےٚ کرنہٕ باپتھ ونان۔ بہٕ ٲسٕس تی کران، یہِ مےٚ خۄدا اوس ونان کرنہٕ باپتھ۔ میٲنِس دِلس منٛز اوس نہٕ امہِ علاوٕ کِہیٖنۍ تہِ۔ مےٚ اوس یقیٖن زِ خۄدا چھُ مےٚ اَتھِ تی یژھان کرناوُن۔ بہٕ چھَس نہٕ مانان زِ اَسہِ چھِ واریاہہِ لٹہِ سمجھان، شیطان کوٗتاہ استعمال چھُ کران، ییٚلہِ تُہۍ ترٛاونہٕ چھِو یِوان، اپناونہٕ چھِو نہٕ یِوان۔ کُنہِ تہِ رِشتہٕ کہِ ژھٮ۪ننہٕ کہِ اندیشہٕ کِنۍ تہٕ ناو خراب کرنہٕ باپتھ، اَسہِ دوٗر تھاوناونہٕ باپتھ خۄداے سٕنٛزِ سانہِ باپتھ ترتیٖبہِ نِش۔ مےٚ چھُ یقیٖن، ییٚتہِ آسن واریاہ لوٗکھ، یِہٕنٛز دٕرٛڑ یژھا آسہِ تہٕ تِم آسن نہٕ کٲنٛسہِ ہٕنٛدِس تہِ قوبوٗوَس منٛز۔ بہٕ چھَس تِمن اکھ وَتھ دیُن یژھان۔ کیٛازِکہِ اَمیُک چھُ واریاہ اندیشہٕ زِ واریاہ لوٗکھ، ہر کانٛہہ نہٕ، مگر ییٚتہِ چھِ واریاہَن لوٗکَن کُنہِ نتہٕ کُنہِ طریٖقہٕ اَمہِ شیٚچھِ ہٕنٛز ضروٗرت۔ تُہۍ یا تہِ چھِو قوبوٗوَس منٛز روزان، یا چھُو تۄہہِ قوبوٗوَس منٛز روزنُک پسنٛد کٲنٛسہِ تہِ تھاوُن۔ اَمہِ اَصٕل پٲٹھۍ بوزنہٕ باپتھ شُکریہ۔ کۭتیاہ چھِ پننِس روحس اندر محسوٗس کران زِ یہِ شیٚچھ آسہِ تِہنٛدِ باپتھ جان؟ دراصل چھِ یہِ واریاہ دلچسپ کتھ۔ ییٚلہِ أسۍ جوان چھِ گژھان، شاید 15 یا 20 وُہٕرۍ چھِ أسۍ، اَسہِ منٛز چھِ واریاہ لُکھ کینٛہہ نتہٕ کینٛہہ وۄمید کران آسان۔ لوٗکھ چھِ وۄمید کران زِ أسۍ ونو تِمن زِ أسۍ کیٛاہ چھِ کرن وٲلۍ پننہِ بقایا زندگی منٛز، تہٕ تمہِ وقتہٕ چھِ أسۍ سمجھنٕچ کوٗشش کران أسۍ کِتھ کٔنۍ نیرو بستر منٛز نٮ۪بر۔ مگر بہٕ چھَس پٔزۍ پٲٹھۍ مانان زِ أسۍ یوٗتاہ تہِ بڑان چھِ، أسۍ چھِ تیوٗتاہ لوٗکن سۭتۍ جُڑان، سٲنۍ جان پہچان چھِ بڑان، گرٕ تہٕ رشتہٕ چھِ بڑان، حالات چھِ، کیٛازِکہِ سانہِ زندگی سۭتۍ وابستہٕ ہر انسانس چھِ اَسہِ نِش اکھ وۄمید آسان۔ تِتھ چیٖزُک یُس اَسہِ نِش چھُ یژھان، اَسہِ پَزِ پننٮ۪ن وۄمیدن لوٗکن پٮ۪ٹھ دباو تراوُن بنٛد کرُن۔ سٲنۍ مایوس گژھٕنۍ چھِ اکھ خاص وجہ، سُہ یہِ زِ أسۍ چھِ لوٗکن نِش یِژھ وۄمید کران، یِم ناممکن چھِ آسان۔ ییٚلہِ تُہۍ کٲنٛسہِ نِش کانٛہہ وۄمید چھِو کران تہٕ تۄہہِ چھُو یاد تھاوُن کُنی زٔنۍ، تۄہہِ یوت نہٕ۔ لُکھ وَنَن مےٚ کینٛہہ تِژھ کٲم کرنہٕ باپتھ، یِم یوٚدوَے بہٕ سونٛچنہٕ ورٲے تِمن باپتھ کرٕ، یِتھ پٲٹھۍ آسہِ لَچھِ بوٚد لُکھ یِم مےٚ یہِ کرنہٕ باپتھ وَنَن۔ وٕچھِو، خۄدایَن ووٚن مےٚ معٲفی دِیِو۔ تِمو ووٚن نہٕ مےٚ پانَس مارنہٕ باپتھ، تہٕ بہٕ کرٕ نہٕ تہِ کینٛہہ تہِ۔ مےٚ کٔر واریاہَس کالَس سۄ کرنٕچ کوٗشِش، مگر وۄنۍ کوٚر مےٚ درٛڑ فٲصلہٕ پننہِ زندگی ہٕنٛدِس یَتھ مقامَس پٮ۪ٹھ زِ بہٕ پرٛژھٕ وَتھ خۄدایَس۔ تہٕ یوٚدوَے مےٚ پَے چھِ آسان، بہٕ چھَس خۄدایَس مشورٕ ہٮ۪وان تہٕ زوٚن دِیِو، یوٚدوَے تُہۍ خۄدایَس نِش وَتھ چھِو ہیٚچھان، خۄدا چھُ زانان تۄہہِ نِش کیٛاہ آسہِ۔ تۄہہِ نِش آسہِ سکوٗن، لطف تہٕ مذہب آسہِ، تہٕ تۄہہِ میلہِ اصل پھل۔ تُہۍ کٔرِو نہٕ ہر وقتہٕ مایوسی محسوٗس، کیٛازِکہِ خۄداے چھُنہٕ اَسہِ حوصلہٕ بڑاوان ییٖژاہ زیادٕ کٲم کرنہٕ باپتھ زِ أسۍ روزو ہر وقتہٕ پریشٲنی منٛز۔ پریشٲنی بغٲر زِندٕ روزنُک طریٖقہٕ چھُ خۄدایَس نِش بوزنُک طریٖقہٕ ہیٚچھُن تہِ کرُن یہِ سُہ کرنہٕ باپتھ وَنہِ، تہٕ نَمُن بنٛد کرُن باقین سارنٕے ہٕنٛدٮ۪ن وۄمیدن نِش، یِم اَسہِ یہِ ؤنِتھ دباو چھِ تراوان، تۄہہِ پَزِ یہِ کرُن۔ یہِ چھُ تۄہہِ باپتھ ضروٗری۔ ییٚلہِ أسۍ فٲصلہٕ چھِ کران، یِم بیٚین لوٗکن پٮ۪ٹھ اثر چھِ تراوان، یِتھۍ واریاہ لوٗکھ فٲصلہٕ چھِ کران، تۄہہِ چھُو واریاہ لٹہِ یہِ محسوٗس سپدان، زن چھِ کانٛہہ جنگ ووٚتھمُت۔ یوٚدوَے تُہۍ کُنہِ کمیٹی ہُنٛد حصہٕ ٲسِو تہٕ خۄدا کرنایہِ تۄہہِ محسوٗس زِ تۄہہِ پَزِ کمیٹی ترٛاوٕنۍ۔ یوٚدوَے کمیٹی ہٕنٛدۍ باقٕے 10 ممبر تُہنٛز جاے نِنٕچ یژھان آسن نہٕ تھاوان، تیٚلہِ یی خٲطرٕ پسنٛد۔ ییٚلہِ مےٚ فٲصلہٕ کوٚر زِ وۄنۍ گژھٕ بہٕ منسٹری منٛز، واریاہن لوٗکن کٔر نہٕ یہِ امہِ باپتھ پسنٛد، کیازکہِ تِمن گوٚو یہِ محسوٗس زن گژھن تِم شرمنٛد یِژھِ پاگل زنانہِ سۭتۍ رشتہٕ تھاونہٕ کِنۍ یۄس سٲرسٕے دُنیاہس منٛز رِچھِ ہُنٛد پرچار کرِ۔ وٕچھِو، یہِ چھُ صحیح زِ واریاہن لوٗکن چھِنہٕ تِم فٲصلہٕ پسنٛد یِوان یِم أسۍ چھِ کران، کیازکہِ یوٚدوَے تِمن اَسہِ سۭتۍ رژھ کھنٛڈ تہِ رشتہٕ چھُ آسان، تیٚلہِ چھُ سانہِ فٲصلہٕ دٔسۍ تِمن مُشکِل گژھان۔ تہٕ کٲنٛسہِ چھُنہٕ پسنٛد آسان رژھ کھنٛڈ تہِ مُشکِل۔ سوٗنٛچِو، کیازکہِ ییٚلہِ تُہۍ واریاہ لٹہِ مسیحس سۭتۍ شائستگی سان پکنُک فٲصلہٕ چھِو کران، تُہنٛدٮ۪ن گرِکٮ۪ن نفرن، دوستن چھُنہٕ پسنٛد یِوان۔ کیازکہِ یوٚدوَے تِم تیار چھِنہٕ آسان، تِمن چھِ سٲنۍ قۄربٲنی تہٕ پتہٕ تِہنٛدِ دٔسۍ کوٚرمُت فٲصلہٕ چھُ تِمن غلطی ہُنٛد احساس کرناوان تہٕ تِم چھِنہٕ یہِ بالکل تہِ یژھان۔ اوے چھُ آسان آسان شرارت کھسُن۔ بہٕ ہٮ۪کو تۄہہِ پوٚز ؤنِتھ، یوٚدوَے تُہۍ پٔزۍ پٲٹھۍ خۄدایَس نِش سیٚز وَتھ چھِو یژھان پننہِ زندگی باپتھ، یوٚدوَے ییٚتٮ۪تھ بِہِتھ کانٛہہ اِنسان یا یُس ٹی وی ذٔریعہٕ وٕچھان چھُ، یوٚدوَے تُہۍ پٔزۍ پٲٹھۍ روحٲنی وَتھ ہاوٕنۍ چھِو یژھان، آز یہِ تُہۍ زانَن وٲلۍ چھِو یژھان، سُہ چھُ ساروی کھۄتہٕ زیادٕ اہم۔ نوٮ۪ن ریٖتن ہُنٛد۔ ہر کانٛہہ اِنسان یُس مسیحس چھُ یژھان، نوٮ۪ن ریٖتن چھُ تابع روزان۔ حکوٗمت مۄکلے۔ تہٕ اَسہِ منٛز ہیٚکہِ ہر کانٛہہ ذٲتی طورس پٮ۪ٹھ وَتھ ہاونٕچ کٲم کٔرِتھ تہٕ مدد پرٛٲرِتھ پاک روحس نِش۔ أسۍ ہٮ۪کو خۄدایَس نِش بوٗزِتھ پرٛٮ۪تھ لٹہِ کانٛہہ فٲصلہٕ کرنٕچ ضروٗرت یِنس پٮ۪ٹھ چھَنہٕ اَسہِ 50 لوٗکن پرٛژھنٕچ ضروٗرت۔ آمیٖن۔ تۄہہِ پزِ پننِس دِلس جواب دہ آسُن، نتہٕ ہیٚکِو نہٕ تُہۍ زانٛہہ روٗزِتھ پٔزۍ پٲٹھۍ خۄش۔ یہِ چھِ حٲرٲنی ہٕنٛز کتھ زِ أسۍ چھِ کوٗشش کران لوٗکن نِش تِم چیٖز تھپہِ نِنٕچ یِم تِمن پسنٛد چھِ آسان، صرف امہِ باپتھ أسۍ چھِنہٕ تِم پسنٛد آسان۔ اوے چھِ أسۍ تِم چیٖز تِمن نِش تھپہِ نِوان۔ پٔزۍ پٲٹھۍ چھِ یہِ حٲرٲنی ہٕنٛز کتھ، أسۍ کِتھ کٔنۍ چھِ لوٗکن نِش نِوان تِم، کیازکہِ اَسہِ چھِنہٕ تِم پسنٛد آسان۔ میٲنِس خاندرس چھُ ہمیشہِ پٮ۪ٹھ گِنٛدنُک شوق۔ میٲنۍ پرورش چھِ یِتھِس گرس منٛز سپدمٕژ، ییٚتہِ أسۍ ٲسۍ نہٕ کُنہِ تہِ کھیلس منٛز شٲمِل گژھنُک اجازت یا سکوٗل پتہٕ رُکنُک اجازت۔ میٲنِس مٲلِس اوس نہٕ پسنٛد کانٛہہ تہِ کھیل، اوے ٲسۍ نہٕ أسۍ زانٛہہ ٹی وی یَس پٮ۪ٹھ یہِ کھیل وٕچھان تہٕ مےٚ اوس نہٕ تِم خۄش کران۔ تہٕ اوے تہِ اوس مےٚ ناپسنٛد تہٕ بہٕ ٲسٕس نہٕ یژھان ڈیو گوٚژھ تِم پسنٛد کرُن۔ واریاہ خراب چھُ آسان ییٚلہِ أسۍ ہوشیٲری سان بقاین لوٗکن پٮ۪ٹھ قوبوٗ کرنٕچ کوٗشش چھِ کران، تاکہِ تِم کرن نہٕ تہِ یہِ أسۍ نہٕ یژھان چھِ۔ یہِ چھَنہٕ خۄداے سٕنٛز خٲہِش آسان۔ أسۍ سٲری چھِ الگ، أسۍ سارنٕے چھِ الگ الگ چیٖز پسنٛد۔ کامیاب خانٛدر باپتھ چھُ ساروی کھۄتہٕ جان قدر کرُن۔ او، آز تُلو أسۍ ییٚتہِ واریاہ لُطف۔ بایبلس منٛز چھُ لیکھِتھ زِ واریاہن لوٗکن ہٕنٛز صلاح ہٮ۪نس منٛز چھُ محفوٗظ روزان أسۍ۔ مگر ٲخرس منٛز چھُ اَسہِ پنُن فٲصلہٕ پانے آسان کرُن۔ بہٕ چھَس نہٕ وَنان اَتھ منٛز چھِ کانٛہہ خرٲبی، یوٚدوَے اَسہِ فٲصلہٕ کرُن مُشکِل آسہِ باسان یا أسۍ آسو پٔزۍ پٲٹھۍ کانٛہہ سخت فٲصلہٕ کرن وٲلۍ۔ اَسہِ پَزِ مطمئن سپدُن زِ أسۍ چھِ یہِ صحیح کران۔ بہٕ چھَس نہٕ یہِ مانان زِ یہِ وننس منٛز چھُ کانٛہہ حرج۔ کیٛاہ بہٕ ہٮ۪کو تۄہہِ ؤنِتھ تہٕ تُہنٛز راے ہٮ۪کو زٲنِتھ، مگر یاد تھٲیِو، یوٚدوَے تُہۍ 10 لوٗکن چھِو پرٛژھان، تۄہہِ میلن 10 الگ مشورٕ۔ تہٕ واریاہہِ لٹہِ أسۍ چھِ لوٗکن پرٛژھان زِ تِہنٛدِ مُطٲبِق کیٛاہ پزِ اَسہِ کرُن، ییٚلہِ زن حقیٖقت یہِ چھِ زِ أسۍ چھِ تِمن پرٛژھان یِم پانہٕ چھِنہٕ زانان تِمن کیٛاہ پزِ کرُن۔ یوٚدوَے تۄہہِ کٲنٛسہِ پرٛژھُن چھُو، تہٕ کم سے کم پرٛژھِو تِتھِس کٲنٛسہِ نفرس، ییٚمِس تُہۍ عزت چھِو کران۔ پوٗرٕ پٲٹھۍ سونٛچنہٕ سمجھنہٕ پتہٕ، کیٛاہ بہٕ چھَس تِہنٛدِ زندگی ہُنٛد عزت کران؟ کیٛاہ بہٕ چھُسا تِہنٛدِ زندگی منٛز جان پھل وٕچھان؟ کیٛاہ بہٕ چھُسا پٔزۍ پٲٹھۍ مانان، یہِ چھُ تیُتھ اِنسان، ییٚمۍ سُنٛد بہٕ ماننہٕ باپتھ تیار چھُس؟ مگر اَسہِ چھُ اکثر شُبہ سپدان، تہٕ اصلی چھِ أسۍ تِتھۍ لوٗکھ ژھانٛڈان آسان، یِم سٲنِس آنکارس منٛز آنکار کرن۔ اوے چھِ أسۍ پرٛژھان، تُہنٛز کیٛاہ راے چھِ؟ تُہنٛز کیٛاہ خیال چھُ؟ تُہنٛد کیٛاہ مشورٕ چھُ؟ تُہۍ دِیِو مشورٕ۔ تَمہِ پتہٕ چھِ أسۍ مُشکِل گژھان۔ ٲخٕر کار چھِ أسۍ تی کران، یہِ اَسہِ تُہُنٛد دِل چھُ وَنان۔ اَوَے یوٚدوَے تۄہہِ مشورٕ چھُو ہیوٚن، تیٚلہِ کٔرِو یہِ پکہٕ زِ تُہۍ چھِو تٔمِس مشورٕ منٛگان، ییٚمِس نِش أسۍ پٔزۍ پٲٹھۍ چھِ یژھان منٛگُن۔ مگر توتہِ اگر تُہۍ کینٛہہ واریاہ شدت سان چھِو محسوٗس کران پننِس دِلس منٛز، مگر پتہٕ چھِ أسۍ ہمیشہِ اندیشہٕ گژھان زِ مٲنِو، اَسہِ سپدِ غلطی، تیٚلہِ کیٛاہ آسہِ یہِ غلط؟ یہِ چھَنہٕ کانٛہہ پہاڑ ہِش پٮ۪نٕچ کتھ۔ خۄدا کرِ تۄہہِ سۭتۍ محبت تہٕ کم سے کم ہیٚچھِو تُہۍ۔ معٲفی دِیِو، بہٕ کرٕ نہٕ دوبارٕ یہِ۔ أسۍ چھِ واریاہ زیادٕ کھوژان غلطی کرنہٕ نِش۔ واریاہہِ لٹہِ چھِ أسۍ کانٛہہ غلطی کرنہٕ نِش یوٗتاہ کھوژان زِ پننہِ دِلُک تہِ چھِنہٕ بوزان۔ مگر یہِ چھُ پوٚز، اَپُز نہٕ۔ پوٚز مشورٕ چھُ اَسہِ خۄدایَس طرفہٕ اَصٕل وَتھ ہاوان۔ یوٚدوَے تۄہہِ مےٚ پرٛژھِو زِ تۄہہِ کیٛاہ پَزِ وَنُن، یوٚتام نہٕ مےٚ نِش کانٛہہ وعدٕ آسہِ تۄہہِ صاف وننہٕ باپتھ، بہٕ وَنو تۄہہِ زِ گٔژھِو خۄدایَس نِش بوٗزِو۔ کیٛازِکہِ لوٗکَن چھُ تی کَرُن ہیٚچھُن۔ بہٕ وَنو تۄہہِ دوبارٕ، نوٮ۪ن ریٖتن ہٕنٛز ساروی کھۄتہٕ جان کتھ چھِ یہِ زِ پرٛٮ۪تھ اِنسان ہیٚکہِ پرٛٲوِتھ ذٲتی وتھ پاک روحس نِش۔ تۄہہِ چھُو خطاب، یُس چھُ موٗجوٗد روزنُک پاک روح سُہ تُہنٛدِ زندگی منٛز، یُس تۄہہِ ونان چھُ کیٛاہ چھُ صحیح تہٕ کیٛاہ چھُ غلط، تُہنٛدِ باپتھ یا تُہنٛدٮ۪ن گرِکٮ۪ن باپتھ۔ سُہ ونِوٕ تۄہہِ پٔز وتھ تہٕ سیٚز وتھ۔ آمیٖن۔ تہٕ تۄہہِ چھَنہٕ ضروٗرت پٮ۪وان نٔژِتھ پھیٖرِتھ ہر کٲنٛسہِ تَتھ مُتعلق صفٲیی دِنہٕ باپتھ، ییٚمہِ باپتھ تۄہہِ حوصلہٕ چھُو محسوٗس سپدان۔ مےٚ چھُنہٕ باسان شُبہ دوٗر کرنہٕ باپتھ تھوڑا سمجھاونس منٛز چھِ کانٛہہ خرٲبی، مگر تُہۍ چھِو نہٕ شاید زانان تۄہہِ کیٛاہ چھُو محسوٗس سپدان زِ تۄہہِ پزِ صفٲیی دِنۍ۔ تۄہہِ چھُو صرف یہِ زانُن زِ تُہۍ چھِو دراصل پانس اندر لگاتار یہِ محسوٗس کران زِ تۄہہِ نِش چھِ تی کرنٕچ وۄمید، بیٚین لوٗکن باپتھ گژھِ یہِ کٲفی آسُن۔ بہٕ چھَس نہٕ کٲنٛسہِ پٮ۪ٹھ قٲبوٗ کرنٕچ کوٗشِش کران۔ بہٕ چھَس نہٕ یہِ یژھان، مےٚ تہِ چھِ لَچھِ منٛز کامہِ یِمن ذِمہٕ دٲری مےٚ پٮ۪ٹھ چھِ۔ مےٚ چھَنہٕ تُہنٛز کٲم کرنٕچ ضروٗرت۔ مگر پننہِ زندگی ہٕنٛدٮ۪ن واریاہن ؤرین ٲسٕس نہٕ بہٕ یِژھ۔ واریاہن لوٗکن چھُ جان باسان ییٚلہِ تِمن کانٛہہ پرٛژھان چھُ تِمن کیٛاہ پزِ کرُن، تہٕ تِم چھِ سورُے پنُن وقت تِمن یہِ وننس منٛز گُزاران زِ تِمن کیٛاہ پزِ کرُن۔ مےٚ گژھِ نہٕ کانٛہہ ذِمہٕ دٲری، بہٕ ونو تۄہہِ، تُہۍ ہیٚکِو خۄدایَس نِش بوٗزِتھ۔ بایبلس منٛز چھُ لیٖکھِتھ، سکوٗنٕچ وتھ وٕچھِو۔ خۄدایَس نِش بوزُن چھُنہٕ یوٗتاہ مُشکِل۔ یہِ مہٕ کٔرِو یُس وعدس خلاف آسہِ۔ سُہ مہٕ کٔرِو یوٚدوَے سۄ بیوقوٗفی آسہِ۔ بایبل چھُنہٕ اَسہِ ہیٚچھناوان اَسہِ کیٛاہ چھُنہٕ مٔلۍ ہیوٚن، بلکہِ یہِ چھُ ہیٚچھناوان اَسہِ چھُنہٕ قرض ہیوٚن، اَوَے چھُنہٕ اَسہِ تیُتھ کینٛہہ مٔلۍ ہیوٚن ییٚمیُک أسۍ قۭمَتھ ہٮ۪کو نہٕ دِتھ۔ کُلسیو 3:15 کُن پکو۔ مےٚ کوٚر پکہٕ فٲصلہٕ زِ بہٕ تُلہٕ آز لطف۔ میٲنۍ کتھ تھٲیِو یاد، یوٚدوَے تۄہہِ ییٚمہِ وقتہٕ ییٚمہِ شیٚچھِ ہٕنٛز ضروٗرت چھَو نہٕ۔ تہٕ مسیح سُنٛد سکوٗن، یُس تُہنٛدِس زُوَس چھُ سکوٗن دِوان، تُہنٛدِس دِلس منٛز کرِ بادشاہی تہٕ تُہنٛدِس دِلس منٛز کرِ لگاتار امپائر سُنٛد ہیوٗ ورتاو۔ وۄنۍ یوٚدوَے تُہۍ کرکٹ وغیرہ کھیل چھِو پسنٛد کران، تُہۍ چھِو زانان امپائر کُس چھُ آسان۔ تِمن نِش چھُ حق آسان، یوٚدوَے تِم ونن سُہ زینہِ، سُہ زینہِ۔ تہٕ مسیح سٕنٛدِس سکوٗنس دی پکہٕ فٲصلہٕ تہٕ مُکمل جواب دِنہٕ۔ پرٛٮ۪تھ سوال یُس تُہنٛدِس ذہنس منٛز وۄتھِ، تہٕ روٗزِو تتھ سکوٗنس منٛز، ییٚمہِ باپتھ تُہۍ اکھ جسم بٔنِتھ بُلاونہٕ چھِو آمٕتۍ۔ تُہنٛدِس دِلس منٛز کٔرِن بادشٲہی تہٕ بٔنِو شُکر گُزار تہٕ خۄداے سٕنٛز عبادت کٔرِو۔ سکوٗنٕچ وتھ وٕچھِو، تُہۍ ہیٚکِو بوٗزِتھ خۄدایَس نِش۔ آز روٗزِو بوزان مےٚ واریاہہِ لٹہِ، واریاہہِ لٹہِ امیُک وجہ ونو۔ تُہۍ کٔرِو خۄداے سٕنٛز عبادت۔ بوٗزِو کتھ۔ تُہۍ ہیٚکِو بوٗزِتھ خۄدایَس۔ واریاہہِ لٹہِ چھِنہٕ لوٗکھ پٔزۍ پٲٹھۍ مانان زِ تِم ہٮ۪کن بوٗزِتھ تس۔ پٔزۍ پٲٹھۍ چھِنہٕ تِم یقیٖن کران۔ تِم چھِ یہِ وۄمید کران، اتھ مُتعلق چھِ سونٛچان، تِم چھِ بوزُن یژھان، مگر تِمن چھُ شُبہ آسان زِ تِم چھِنہٕ بوزان۔ کُنہِ نتہٕ کُنہِ وِزِ چھُ تۄہہِ اتھ پٮ۪ٹھ یقیٖن کرُن تہٕ ونُن چھُو، "خۄدایا، بہٕ چھُس ژےٚ نِش بوزُن یژھان۔ بہٕ چھُس نہٕ تیُتھ کانٛہہ کٲم کرُن یژھان یُس نہٕ ژٕ چھُکھ یژھان۔ اوے کرٕ بہٕ ژےٚ پٮ۪ٹھ یقیٖن زِ ژٕ کرکھ مےٚ سۭتۍ کتھ، تہٕ بہٕ کرٕ یقیٖن پانس پٮ۪ٹھ ژےٚ سۭتۍ تہٕ مانہٕ زِ بہٕ ہٮ۪کہٕ بوٗزِتھ۔" آمیٖن۔ تۄہہِ منٛز چھُ واریاہن منٛز ییٚمہِ وقتہٕ طاقتور خۄداے سٕنٛز یژھا، تُہۍ چھِو تس پتہٕ گژھنہٕ نِش کھوژان۔ تۄہہِ آسہِ شاید کوٗشش تہِ کٔرمٕژ، تۄہہِ آسہِ شاید اکہِ دۄیہِ لٹہِ مونمُت تہِ یا عجیٖب نظرو تہِ آسِوٕ وُچھمُت، اوے چھِو تُہۍ غمگیٖن تہٕ مویوٗس گٔژھِتھ بِہِتھ روزان۔ یوحنا 2:27۔ تہٕ تُہُنٛد سُہ خطاب، تہٕ سُہ چھُ تۄہہِ، تہٕ چون سُہ خطاب، سُہ کیٛاہ چھُ؟ سۄ چھِ خۄداے سٕنٛز موجوٗدگی آسان۔ سۄ چھِ خۄداے سٕنٛدِ طرفہٕ قٲبلیت آسان کینٛہہ کرنٕچ۔ سُہ خطاب چھُ مےٚ تیٖلس سۭتۍ خطاب لفظ پسند۔ یہِ چھُ پاک روحُک طاقتُک نِشان۔ وٕچھِو، خۄدایَن دیُت اَسہِ تیٖلس سۭتۍ خطاب یہِ کرنہٕ باپتھ۔ مےٚ ٲس نہٕ منسٹری تہِ 42 ؤرِش تام گژھنَس شروٗع کٔرمٕژ۔ کۭتیاہ حٲرٲنی وول چھُ آسان سُہ یہِ خۄدا تُہنٛدِ دٔسۍ چھُ کران، یوٚدوَے تُہۍ تِمن مسلن ہُنٛد مُقابلہٕ کٔرِو، یِم تۄہہِ خلاف یِن، تہٕ ؤنِو یوٚدوَے، خۄدایَن ووٚن، بہٕ ہٮ۪کہٕ کٔرِتھ تہٕ بہٕ ہٮ۪کہٕ کٔرِتھ۔ اکھ کتھ تھٲیِو یاد، ییٚلہِ خۄدا تۄہہِ کینٛہہ تیُتھ وَنہِ کرُن، یَتھ مُتعلق تُہۍ پکہٕ ٲسِو نہٕ، تۄہہِ پیٚیہِ پنُن ناو خراب گژھنہٕ باپتھ تیار روزُن۔ برونٛہہ کُن پٔکِتھ کوٗشِش کٔرِتھ، کیٛازِکہِ یوٚتام أسۍ أنٛزۍ پٔکۍ چھِ روزان، تہِ چھِ کران، یہِ سٲری چھِ کران، أسۍ چھِ لوٗکھ مانان تہٕ لوٗکن چھِ خوشی میلان۔ مگر ییٚلہِ تُہۍ کینٛہہ نوٚو چھِو کران تہٕ رٕکھِ پٮ۪ٹھ چھِو ڈلان، یا تیُتھ کینٛہہ کرنٕچ کوٗشِش چھِو کران یُس عام چھُنہٕ آسان، تیٚلہِ چھُ ہر کانٛہہ ونان، راہ، تۄہہِ چھُ خطاب میوٗلمُت، تۄہہِ پٮ۪ٹھ چھُ تِلُک خطاب، تُہنٛزِ زندگی منٛز چھُ پاک روحُک جوش کینٛہہ کرنہٕ باپتھ۔ سُہ دی تۄہہِ حوصلہٕ، تۄہہِ دی طاقت تہٕ دی تۄہہِ یژھا۔ خۄداے کِتھ پٲٹھۍ چھُو تۄہہِ کینٛہہ کرنہٕ باپتھ بُلاوان؟ بہٕ ہٮ۪کہٕ صرف یُتُے ؤنِتھ، ینہٕ پٮ۪ٹھ بہٕ خۄدایَن بُلوونَس، مےٚ منٛز چھِ سخ جذبٲتی یژھا یہِ کرنٕچ۔ تَمہِ دۄہ پٮ۪ٹھٕ آز تام صرف اکھ یژھ، واریاہ سخ یژھا۔ تۄہہِ منٛز تہِ آسہِ شاید واریاہَن۔ مےٚ چھَنہٕ پَے زِ تۄہہِ منٛز چھِ لُکَن ہٕنٛز مدد کرنٕچ سخ خٲہِش۔ تۄہہِ چھو پٔزۍ پٲٹھۍ خٲہِش۔ تۄہہِ چھو لوٗکَن ہٕنٛز اَتھروٹہٕ باپتھ منسٹری ہٕنٛز مدد میلان۔ خۄداے چھُ تۄہہِ لوٗکَن ہٕنٛز مدتہٕ باپتھ بُلاوان۔ أسۍ چھِ سٲری الگ الگ قٕسمٕکۍ لوٗکھ میلان۔ تُہۍ چھِو سخ یژھان، واریاہ سخ خٲہِش پنُن باپار کرنُک۔ تیٚلہِ مہٕ گُزٲرِو پنٕنۍ سٲرٕے زندگی کٲنٛسہِ بیٚیِس باپتھ۔ برونٛہہ کُن پٔکِتھ کٔرِو سُہ، مگر یوٚدوَے بہٕ کامیاب سپدٕ نہٕ تیٚلہِ تہٕ کانٛہہ پرواے چھُنہٕ، تُہۍ کٔرِو دُبارٕ نوکری۔ بہٕ چھَس پٔزۍ پٲٹھۍ مانان زِ یہِ چھُ پٔزۍ پٲٹھۍ بہتر، بجایہِ اَمہِ أسۍ روزو کھوٗژِتھ تہٕ ژوٗرِ۔ بہٕ وَنہٕ دُبارٕ، میانہِ خیال چھُ یہِ بہتر زِ برونٛہہ کُن پٔکِتھ لگاوو أسۍ پَے، بجایہِ سٲرٕے زندگی روزو کھوٗژِتھ تہٕ ژوٗرِ تہٕ روزو سونٛچان۔ أسۍ چھِ غلطی کرنہٕ نِش واریاہ کھوژان۔ یوٚدوَے تۄہہِ کانٛہہ غلطی گژھِوٕ، پہاڑ چھُنہٕ پٮ۪وان۔ تِہُنٛد خطاب چھُ روزان اَسہِ اندر۔ بہٕ چھَس یژھان، ییٚتہِ پٮ۪ٹھ گژھنہٕ پتہٕ کٔرِو تُہۍ طاقتور محسوٗس۔ بہٕ چھَس یژھان تُہۍ بٔڑرٲیِو سیٖن تہٕ ؤنِو، کلہٕ تُلِتھ، خۄداے چھُ مےٚ اندر روزان۔ بہٕ چھُس تُہُنٛد اولاد۔ مےٚ چھُ خطاب۔ بہٕ چھُس تس بوٗزِتھ ہٮ۪کان۔ پاک روحس نِش ویٚچھِ سٕنٛز وَتھ۔ کھوٗژِتھ تہٕ کھوٗژِتھ مہ پرٛژھِو یہِ، تُہنٛدِ خیال کیٛاہ پزِ مےٚ کرُن؟ بہٕ چھُس نہٕ زانان، مگر تُہُنٛد کیٛاہ خیال چھُ؟ یوٚدوَے بہٕ یہِ کرٕ، کیٛاہ تۄہہِ چھا باسان سٲری سونٛچن بہٕ چھُس عجیٖب؟ شاید۔ واریاہ لُکھ چھِ سونٛچان بہٕ چھَس عجیٖب، مگر تَمہِ کھۄتہٕ زیادٕ چھِ لُکھ مےٚ محبت کران۔ تۄہہِ چھُو اَمہِ نِش تھوٚد وۄتھُن۔ واریاہ لٹہِ چھِ تِم سونٛچان، بہٕ چھَس عجیٖب، خۄداے چھُ تِمن رٹان۔ تس انسان سٕنٛدۍ پٲٹھۍ، ییٚمِس مےٚ تۄہہِ ووٚنمو، تٔمِس اوس نشہٕ کٮ۪ن چیٖزن ہُنٛد عادت۔ اچانک وُچھ تٔمۍ نٮ۪صٕف رٲژ میون پروگرام۔ تس آو مےٚ پٮ۪ٹھ اسُن۔ أکۍ بیٚیہِ انسانن دِژ اَسہِ اکھ گوٲہی، سۄ ہٲو اَسہِ ٹی وی یَس پٮ۪ٹھ، شاید ہاوو أسۍ دُبارٕ تہِ۔ اکھ شاندار یہودی انسان پٔزۍ پٲٹھۍ اوس نہٕ مسیحس پٮ۪ٹھ یقین کران۔ سُہ گوٚو أکِس کِتابہِ ہٕنٛدِس دُکانَس پٮ۪ٹھ۔ تٔمۍ سٕنٛدِ پیوٚو اکھ کِتابہِ ہُنٛد میز پتھر۔ سُہ درٛاو تَمہِ ڈیرٕ منٛز نٮ۪بر۔ تٔمِس لٔج میٛٲنۍ کِتاب battle field of the mind اَتھس۔ تٔمۍ پھِر ورق تہٕ مےٚ کُن ترٛٲوٕن اکھ نظر تہٕ نس کٔرٕن ۂج۔ تٔمۍ کٔر سۄ ہنا پرٕنۍ شروٗع۔ سۄ ہیٚژٕن مٔلۍ، سۄ أنِن ژوٗرِ گرٕ، تاکہِ تسٕنٛز یہودی خاندارِ گژھِ نہٕ پَے لگُن، سُہ چھُ أکِس مسیحی لیکھن واجیٚنۍ ہٕنٛز کِتاب پران۔ سُہ گوٚو تہٕ ہیٚژٕن اکھ بایبل تہِ مٔلۍ۔ سۄ أنِن ژوٗرِ ژوٗرِ گرٕ۔ دِلچسپ کتھ ٲس یہِ زِ تسٕنٛز زنان تہِ ٲس اکھ بایبل کٔڑمٕژ، یۄس کٲنٛسہِ تٔمِس ٲس دِژمٕژ۔ بہٕ ہٮ۪کہٕ دعوٕ کٔرِتھ ؤنِتھ، کانٛہہ اوس بیٚین لوٗکن باپتھ دُعا منٛگان۔ بہٕ چھَس نہٕ مانان زِ أسۍ چھِ یی سمجھان زِ زِ خۄدا کیُتھ چھُ سانٮ۪ن زِندگین منٛز کٲم کران۔ یہِ اوس نہٕ کانٛہہ حٲدثہٕ، تٔمۍ ترٛوو میز پتھر، تٔمِس مَتھس منٛز ٲس سۄ کِتاب۔ یہِ چھِ پٔزۍ پٲٹھۍ اکھ جان کتھ۔ مےٚ چھُنہٕ وق پوٗرٕ کہانی بوزناونُک، مگر ٲخرس منٛز سپُد دۄنوٕنی وۄدار۔ سُہ گوٚو پننٮ۪ن واریاہن رشتہٕ دارن خۄدایس کُن وتھ ہاونس منٛز کامیاب۔ تِمن منٛز ٲس اکھ 96 ؤرِش مٲج تہِ۔ تٔمۍ اپنوو مسیح، یُس زن حٲرٲنی وول اوس۔ سۄ ٲس نہٕ بالکل تہِ بوزان۔ پتہٕ کوٚر کینٛہہ کٲم کرن والیو، تِمو کوٚر تٔمِس بایبل بوزناوُن شروٗع۔ سۄ ٲس نہٕ پننِس نیٚچوِ سُنٛد مانان۔ اوے کٔر تٔمۍ دُعا، "خۄدا سوزِ کٲنٛسہِ مدد کرن وٲلِس۔" تٔمۍ کٔر بایبل پرُن شروٗع۔ تٔمۍ ووٚن، "سُہ اوس ہر وقتہٕ ییٚتہِ، مگر أسۍ ٲسۍ نہٕ زانان۔" سون آزاد کرن وول اوس ہر وقتہٕ ییٚتہِ، مگر أسۍ اوس نہٕ زانان۔ أسۍ چھِ وۄنۍ یہِ ٹی وی یَس پٮ۪ٹھ ٹیلی کاسٹ کران پوٗرٕ دُنیاہَس منٛز۔ سوٗنٛچِو، بقایا کۭتیٛاہ لوٗکھ آسَن گٔنٛڈِتھ یِوان۔ خۄداے سٕنٛز چھِ اکھ ترتیٖب، تہٕ تُہۍ چھِو تَمہِ ترتیٖبہِ ہُنٛد اکھ حصہٕ۔ تُہۍ ہیٚکِو نہٕ پنُن حصہٕ کٔرِتھ، یوٚتام تُہۍ اِنسانَن کھوٗژِو۔ یہِ چھُ بڑٕ اہم زِ تُہۍ کٔرِو زِندگی منٛز پنُن فٲصلہٕ پانے تہٕ تِمن مہٕ دِیِو دباو ترٛاونہٕ یِم زن بقایا لوٗکھ چھِ یژھان۔ تُہۍ چھِو بنٛد کرُن بقایا سارنٕے خۄش کرنٕچ کوٗشِش تہٕ ظۄن چھُو دیُن تِمن خٲہِشن پٮ۪ٹھ یِمن خۄدایَن تُہنٛدٮ۪ن دِلن منٛز چھِ ترٛٲومٕژ۔ یاد تھٲیِو، تُہۍ چھِو خۄدایَس باپتھ خاص، تسٕنٛز چھِ تُہنٛزِ زِندگی باپتھ اکھ ترتیٖب۔ بہٕ چھَسو تۄہہِ اَتھروٹ کرنہٕ باپتھ حوصلہٕ بڑاوان یُس سُہ تۄہہِ منٛز یژھان چھُ کرُن۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکوَٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔